اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا ٹیچر منظور احمد خان، گورنمنٹ UPS اندردجی، نوگام، زون ماورت، ڈسٹرکٹ کپوارہ۔ آج 11 جولائی 2020 عیسوی، کلاس تھرڈ جماعت کے بچوں کے لیے انگلش کی نصابی کتاب سے ماخوذ سبق، ماخوذ topic, Give your answer with yes or no پیش کرنے جا رہا ہے۔ پیارے بچوں، آج کا جو ہمارا ٹاپک ہے، یہ کوسچنز ہیں یوز آف یس نو۔ یعنی ییٚتہِ چھُو تُہۍ وٕچھان یِم شکلہٕ یِم دِتھ چھِ، یعنی ییٚتہِ چھُ کَو چھُ، بال چھُ، فِش چھُ، یعنی لاگ چھُ، بس چھُ، کی چھُ، ایلیفنٹ چھُ۔ یعنی یِمَن چھُ یورٕ کَنٮ۪ن ڈَبہٕ بَنٲیِتھ، یعنی یِم چھِ کَرٕنۍ کریکٹ، ٹھیٖک کَرٕنۍ۔ یعنی یس اور نوَس منٛز چھُ جواب دیُن۔ یس اور نو میں آنسر دینا ہے۔ یعنی أکِم چھُ، Is this a cow? Is this a cow? کیا یہ گائے ہے؟ یس۔ یعنی یہِ چھُ ییٚتہِ کَوٕے۔ Is this a cow? یہِ چھُ ٹھیٖک، یس لیکھو یَتھ منٛز۔ تہٕ دوٚیِم چھُ، Is this an elephant? کیا یہ ایلیفنٹ ہے؟ نہیں۔ یہِ کیٛاہ چھُ؟ یہِ چھُ بال۔ تو ڈَبَس منٛز لیکھو أسۍ نو۔ Is this an elephant? اَتھ لیکھو نو، یہِ چھُنہٕ کریکٹ کِہیٖنۍ۔ نمبر 3، Is this a fish? کیا یہ فش ہے؟ ہاں، فش چھُ یہِ۔ یہ مچھلی ہے۔ تو ادھر لیکھو یَتھ ڈَبَس منٛز یس۔ نمبر 4، Is this a tree? کیا یہ درخت ہے، ٹری ہے؟ نہیں، تو لکھیں گے نو۔ یہِ چھُ تالا، اَتھ لیکھو نو۔ Is this a bus? یہِ چھا بس؟ یس، اَتھ لیکھو یس۔ یہِ چھُ بس۔ نمبر 6، Is this a key? Is this a key? کیا یہ چابی ہے؟ نہیں، یہ چابی نہیں ہے، تو لکھیں گے نو۔ تو نمبر 7، Is this an elephant? Is this an elephant? Elephant یعنی ہاتھی۔ کیا یہ ہاتھی ہے؟ یس۔ تو ڈَبَس منٛز لیکھو أسۍ یس۔ تو اَمہِ سۭتۍ آو توٚر اَسہِ یہِ تہِ فِکرِ کہِ کَو یعنی گٔے گاے۔ Is this a cow? یعنی یہِ چھُ ییٚتہِ بَنٲیِتھ یہِ گاے۔ Is this an elephant? یہِ چھُنہٕ ییٚتہِ ایلیفنٹ کینٛہہ، اَتھ لیوٚکھ نو اَسہِ۔ Is this a fish? یعنی یہِ چھُ فِش، یس۔ Is this a tree? یہِ چھُنہٕ ٹرٛی کینٛہہ، اَتھ لیوٚکھ نو اَسہِ۔ Is this a bus? یہِ چھُ بس ییٚتہِ بَنٲیِتھ تہٕ اَتھ لیوٚکھ یس اَسہِ۔ Is this a key? یہِ چھُنہٕ کی کینٛہہ، چابی یہ نہیں ہے، تو لکھیں گے نو۔ Is this an elephant? کیا یہ ایلیفنٹ ہے؟ ہاں، تو اس میں لکھیں گے یس۔ تو باقی ہم کل پڑھیں گے۔ شکریہ۔